از بنان چھِ یٲری ذِکرِ رسول۔ حٲصِل گژھان عنایت، فضل و کرم چھُ رب سُنٛد۔ حٲصِل گژھان عنایت، فضل و کرم چھُ رب۔ مرحبا نیران مُدعا چھِ سٲری ذِکرِ رسول۔ نیران مُدعا چھِ سٲری ذِکرِ رسول۔ مرحبا قہرس بنان چھِ۔ حضرت مصعبس بلالس، حضرت زیدس خبابس، حضرت مصعبس بلالس، حضرت زیدس خبابس۔ حٲصِل چھِ تاجدٲری ذِکرِ رسول کٔرِتھ۔ حٲصِل چھِ تاجدٲری ذِکرِ رسول۔ قہرس بنان چھِ ذِکرِ رسول۔ بے شک یہِ کلمہٕ پٔرِتھ سپدان ژٕ چھُکھ مُسلمان۔ بے شک یہِ کلمہٕ پٔرِتھ سپدان ژٕ چھُکھ۔ سمجھکھ ژٕ دیٖن دٲری ذِکرِ رسول۔ مرحبا سمجھکھ ژٕ دیٖن۔ قہرس بنان چھِ یٲری۔ رہبر رسول زانُن، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ رہبر رسول زانُن، یِنہٕ کانٛہہ ژےٚ ہوش ڈالی۔ عٲجزا ژٕ تھاو ہُشٲری ذِکرِ رسول کٔرِتھ۔ عٲجزا ژٕ تھاو ہُشٲری ذِکرِ رسول۔ مرحبا قہرس بنان سٲری ذِکرِ رسول۔ رحمت گژھان چھِ جٲری۔ اللهم ارحم حالنا، یا اللہ، وارحم اہل و عیالنا، واحفظ اموالنا، واحفظ اولادنا، واحفظ ایماننا، یا اللہ۔ اللهم اخرجنا من الدنيا مع الإيمان۔ اللهم اجعلنا توابين، يا الله، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين الذين لا خوف عليهم ولا هم يحزنون۔ پروردگارا، یتھ جماعتس نارس گُلزار، آگاہ یوت یِوان والٮ۪ن نارس گُلزار۔ پروردگارا، قحط و وبا نِش نجات، آفات و بلیاتو نِش نجات، یا اللہ، حٲدثاتو نِش نجات، مولا، یِم تہِ بیمار تِمن شفا، حٲضِر بیمارن شفا، یِم در مجلس بیمار تِمن شفا، یتھ گامس منٛز یِم بیمار تِمن شفا۔ عرشٕکۍ آقا فقیٖر قلندر قٲدر صٲبنہِ باز بے اولادن اولاد، از یتھ گامس پٮ۪ٹھ رحم، نوجوانن پٮ۪ٹھ رحم، یِمن بُزرگن پٮ۪ٹھ رحم، ییٚمہِ گامچٮ۪ن ماجن بیٚنٮ۪ن پٮ۪ٹھ رحم۔ یا اللہ، بے روزگارن روزگار، بیکارن رُت کارٕبار۔ یا اللہ، از بے اولادن اولاد، آقا بے اولادن اولاد۔ یا اللہ، کر یتھ جماعتس عرضین دستخط۔ خدایا، جمعہٕکۍ بعد سٲنۍ حاجت روا، ییٚمہِ جماعتٕکۍ حاجت روا۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ آمین یا رب۔ اوقاف کمیٹی جامع مسجد ہذا۔ بزرگو، دوستو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ خیرا واحسن الجزا فی الدارین والآخرہ۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ لازوال، لا شریک، لا معبود خداوندِ قدوسن اسہِ یتھ بابرکت تہٕ باعظمت جامع مسجدس اندر جمع گژھنُک توفیق عطا کوٚر۔ تہٕ بیٚیہِ بنن لاتعداد درود و سلام آقائے نامدار، حبیب پروردگار، شہریار ارم، تاجدار حرم، امام الانبیاء، خاتم الانبیاء، سراج السالکین، مصباح المقربین، محب الفقراء والغرباء والمساکین، سید الثقلین، نبی الحرمین، امام القبلتین، وسیلتنا فی الدارین، یعنی کہ احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس بارگاہس اندر، ییٚمِس رحمت کِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ أسۍ داغدار اُمتی چھِ۔ اللہ رب العزت دِیِن حق وننُک توفیق اور حقس پٮ۪ٹھ دِیِن پروردگار عمل کرنُک توفیق۔ معزز حاضرین، از سپدیو تۄہہِ درمیان ملاقات یتھ جمعہ کِس موقعس اندر، اور انشاءاللہ قرآن حدیث کے حوالہٕ کرٕ بہٕ پنُن خطاب ییٚتٮ۪ن پیش۔ اور انشاءاللہ امید چھِ یِہوٚے، بڑٕ لولن محبتن کٔرِو تُہۍ سماعت کرنٕچ کوٗشش انشاءاللہ۔ دیو اللہ تعالیٰ کرِ تُہنٛدِس نارس تہِ گُلزار، از کرِ سٲنِس نارس تہِ گُلزار۔ تمام یِم تہِ لولہٕ وٲلۍ چھِ، اللہ تعالیٰ ہٲوِنو رُت بہار۔ یتھ گامس، یتھ جماعتس، یِمن جوانن، بُزرگن ہٲوِن پروردگار رُت بہار۔ الحمدللہ، قرآن مقدسٕچ اکھ عظمت واجِنۍ آیت مبارکہ کٔر مےٚ خطبہ مسنونس اندر تلاوت، اور انشاءاللہ الرحمن امی آیتہِ کہِ حوالہٕ کرو تۄہہِ برونٛٹھ کنہِ بیان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ مگر بڑٕ لولہٕ سان، محبت سان بوٗزِو تُہۍ یہِ خطاب۔ دیو اللہ تعالیٰ کَرِوٕ عرضین دستخط۔ تہٕ مگر بڑٕ ہُشٲری سان روٗزِو انشاءاللہ تُہۍ تہِ یہِ خطاب سماعت کران۔ اللہ رب العزت چھُ قرآن مجیدس اندر ارشاد فرماوان، کیازِ اگر بہٕ طویل گفتگو کرٕ، ٹائم روزِ نہٕ تیوٗت کینٛہہ، مختصر کینٛہہ ٹائمس اندر کرٕ بہٕ یہِ پنُن خطاب پیش۔ یتھ خطابس اندر یِمن آیتِ مقدسن اندر اللہ تعالیٰ واضح اعلان چھُ کران در شانِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اللہ رب العزت فرماوان پننِس محبوب صلی اللہ علیہ وسلمس، وما آتاكم الرسول فخذوه۔ اللہ تعالیٰ کمہِ انداز چھُ اتھ آیتِ کریمس اندر بیان کران اور عظمت کران بیان حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز، پانہٕ ذاتِ ذوالجلال حضرت اللہ۔ رب دپان، وما، یہِ کینٛژھا، وما، یہِ کینٛژھا، آتاکم الرسول، عطا کروٕ تۄہہِ میون رسول۔ توجہ تھٲیزیو، قرآن مقدس کمہِ انداز چھُ بیدٲری دِوان۔ رب فرماوان، وما، یہِ کینٛژھا، آتاکم الرسول، تۄہہِ عطا کروٕ میون، شاباش، میون رسول، فخذوہ، تہِ رٔٹِو۔ شاباش، تہِ رٔٹِو۔ وما نہاکم عنہ فانتہوا۔ اور ییٚمہِ نِش منع کروٕ، تمہِ نِش روٗزِو۔ اتھ آیتِ کریمس اندر چھُ اسہِ غور کرُن۔ رب دپان، یہِ کینٛژھا عطا کروٕ تۄہہِ میون رسول، توجہ سان، فخذوہ، تہِ رٔٹِو، ترٲیِتھ ژھُن ژھُنُن، یہِ کینٛژھا تۄہہِ عطا کرِ محمدِ، فخذوہ، تہِ رٔٹِو، مگر ییٚمہِ نِش تۄہہِ یہِ منع کرِ، رُکایہِ، فانتہوا، تمہِ نِش روٗزِو دوٗر، پتھ، بچٲیِو پنُن پان۔ گوٚو، رب چھُ دپان، تۄہہِ کَرِوٕ عطا میون رسول۔ اتہِ آو نہٕ اتھ آیتس منٛز یہِ وننہٕ کینٛہہ، یہِ کیٛاہ کرِ عطا۔ اتہِ آو یُتُے وننہٕ، یہِ کینٛژھا تۄہہِ عطا کَرِوٕ محمدِ، فخذوہ، تہِ رٔٹِو تُہۍ۔ یہِ نہٕ کینٛہہ، یہِ کرِ فلٲنۍ چیٖز عطا تہٕ بس، نہ۔ مطلق آیت چھِ۔ رب دپان، یہِ کینٛژھا تۄہہِ میون رسول عطا، فخذوہ، تہِ رٔٹِو۔ وۄنۍ چھُ غور کرُن، یہِ رسول کیٛاہ کرِ عطا؟ مگر یتھ لفظس تہِ سٔنِو، یہِ رسول چھُ کٔمۍ سُنٛد؟ ؤنِو سٲری لولن، کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرتِ جل شانہ۔ یُس خاص رسول آسہِ چُنمُت ذاتِ پاکہِ حضرتِ، یہِ رسول تہِ کیُتھ آسہِ؟ یہِ رسول تہِ کیُتھ آسہِ، ییٚمِس متعلق اعلان کرِ پانہٕ پروردگار، یہِ کینٛژھا تۄہہِ یہِ عطا، تہِ رٔٹِو تُہۍ۔ امیُک معنی چھُ کہِ أمِس آسہِ نہٕ پروردگارن پرگی تھٲومٕژ کُنی چیٖزٕچ۔ امی چھُ رب دپان، یہِ کینٛژھا تۄہہِ یہِ عطا کرِ۔ کیازِ أمِس رسولس چھُ عطا کرن وول ذاتِ پاکہِ، مگر لُکن دوٚپُن، یہِ کینٛژھا تۄہہِ وۄنۍ میون رسول عطا کروٕ۔ مےٚ کوٚر عطا کٔمِس؟ رسولس، حضرت محمد۔ مگر وۄنۍ یہِ کینٛژھا تۄہہِ یہِ دیٖوٕ، تہِ رٔٹِو تُہۍ۔ أتھۍ آیتس کرو أسۍ غور۔ پتہٕ یُس دوٚیِم خطاب چھُ، ییٚمہِ نِش تۄہہِ یہِ رُکاوٕ، تمہِ نِش روٗزِو پتھ۔ مگر فی الحال دِمو أسۍ یتھ آیتس نظر، یہِ کینٛژھا تۄہہِ یہِ رسول عطا، کیٛاہ کرِ رسول عطا؟ مشکاتس منٛز چھُ حدیث۔ کتھ منٛز؟ مشکات مقدسس اندر چھُ حدیث پاک۔ اکہِ دۄہ چھُ دربارس اندر بِہِتھ محمد رسول اللہ۔ تمام صحابہ کبار چھِ جمع، یِمن منٛز چھِ عظیم مرتبہ وٲلۍ صحابہ، عشر المبشرین صحابہ اور خلفائے راشدین صحابہ، حضرت ابا بکر صدیق، حضرت عمر ابن الخطاب، حضرت عثمان ابن عفان، حضرت علی ابن ابی طالب، یِم خلفائے راشدین ژۄشوے صحابہ تہِ چھِ، اور یِم عشرۃ المبشرین 10 صحابہ چھِ، یِمن جنتٕچ بشارت دِژ محمد عربی صلی اللہ علیہ وسلمن، یِم صحابہ تہِ چھِ اور باقی دیگر صحابہ تہِ چھِ اتھ مجلس منٛز، یتھ مجلس منٛز جلوٕ گر چھُ محمد صلی اللہ علیہ وسلم۔ اتھ مجلس منٛز کیٛاہ سپدیو؟ دپان صحابہ کبار چھِ بِہِتھ، یِم چھِ تھلہِ تھلہِ وٕچھان نبی صٲبنِس رویہِ پاکس۔ کٔرِو سبحان اللہ۔ نبی صٲبنِس رویہِ پاکس چھِ یِم زیارت کران، والضحیٰ رویس چھِ زیارت کران۔ اور یِمن صحابن ٲس تڑپٕے آسان کہِ أسۍ وٕچھاو خٲلی رویہِ پاکہِ محمد صلی اللہ علیہ وسلم۔ مگر آز چھُ دربارٕے لٔگِتھ اَمی باپتھ۔ یِم صحابہٕ چھِ تھلہِ تھلہِ وٕچھنٕے کٔمِس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حدیث پاکٕکۍ الفاظ، صحابہ کبار چھِ نبی صٲبُن دیٖدار کران اور نبی صٲب چھُ آفتابٕکۍ پٲٹھۍ چمکان صحابن منٛز، اور یِم تارکن مانند صحابہ کبار، یِمن حضور علیہ الصلوۃ والسلام اعلان کوٚر، فرموون، "اصحابی کالنجوم فبأیہ اقتدیتم فاہتدیتم۔" او میانیو امتیو، خبردار، اصحابی کالنجوم، یِم تہِ میٲنۍ صحابہ کبار، یِمو صحابو نبی سُنٛد دیٖدار کوٚر ایمان تہٕ کِس حالتس اندر، اور ایمان تہٕ کِس حالتس پٮ۪ٹھ کوٚرُکھ انتقال۔ یِم سٲری صحابہ چھِ یِتھ پٲٹھۍ تارک چھِ آسمانس منٛز، یِژھٕے مثال چھِ میانٮ۪ن صحابن ہٕنٛز۔ مگر یِتُے نہٕ کینٛہہ، فبأیہ اقتدیتم، ییٚمِس أکِس صحابی سٕنٛز تُہۍ اقتدا کٔرِو، فاہتدیتم، تُہۍ لٔبِو ہدایت۔ تُہۍ لٔبِو۔ ہے، یِم چھِ تارکن مانند، یِم صحابہ کبار، یِمے چھِ آز کران دیٖدارِ محمد عربی۔ اما نبی رحمت چھِ پردٕ تھوٚد تُلِتھ والضحیٰ رویس، مکمل چھُ رویہِ پاکس پٮ۪ٹھ صحابن نظر، زیارت چھِ کران صحابہ کبار۔ نبی صٲب آو جلالس منٛز، نبی رحمت آیہِ جلالس منٛز، جلالس منٛز آو تاجدارِ مکہ، تاجدارِ مدینہ۔ فرموون، او میانیو صحابو، تلا بوٗزِو نبی سُنٛد اعلان۔ بوٗزِو نبی صٲبُن۔ اما کیٛاہ چھُ نبی صٲبُن اعلان؟ یِم صحابہٕ چھِ انتظار کران، کیٛاہ وَنہِ محمد عربی صلی اللہ علیہ وسلم۔ اورٕ فرمو تاجدارن، میانیو صحابو، پروردگارن کوٚر مےٚ وعدٕ، دوٚپُن، 4 لچھ اُمتی نِزٮ۪کھ بغیر حساب کتاب جنتس۔ کٔژ؟ حدیث پاک، کٔژ لچھ؟ کتھ چھِوا بوزان کِنہٕ نہٕ؟ اور ییٚمِس اعتراض آسہِ، سُہ کرِ باضٲبطہٕ اعتراض، ییٚمِس شک باسہِ کُنہِ حدیثس پٮ۪ٹھ۔ کتھ گژھِ تھاوٕنۍ یاد۔ یہِ چھُس بہٕ قرآن حدیث نٮ۪بر چھنہٕ یہِ کتھ۔ ہورٕ چھِ آیت، یورٕ چھُس بہٕ حدیث پاک کران بیان، یہِ چھُ پانہٕ کران بیان محمد۔ دوٚپنکھ صحابو، 4 لچھ اُمتی کوٚر پروردگارن نبی رحمتس وعدٕ، اے میانہِ نبی، گژھ 4 لچھ اُمتی نِزٮ۪کھ بغیر حساب کتاب جنتس۔ یورٕ فرمو نبی صٲبن یہِ اعلانٕے یوت۔ دوٚپُن، رۄبن کوٚروٕ وعدٕ نبی صٲبس۔ دوٚپنس، اے ٹاٹھہِ نبیو، یوٗتاہ چھُ یِم پسند، ژٕ نہِ 4 لچھ حساب بغٲرٕے۔ مۄکلے کتھ۔ مگر قرآن دپان، وما آتاکم الرسول، یہِ کینٛژھا تۄہہِ میون رسول کَرِوٕ عطا، یہِ کینٛژھا تۄہہِ میون نبی دی، فخذوہ، تہِ رٔٹِو مضبوٗطی سان۔ اما وۄنۍ کیٛاہ سپُد ثٲبت؟ ییٚلہِ حضوٗرو یہِ اعلان کوٚر، کٔژ لچھ؟ 4 لچھ کوٚرُم رۄبن وعدٕ، یِم نِزٮ۪کھ بغیر حساب کتاب۔ اتہِ چھِ عظیٖم مرتبہٕ وٲلۍ صحابہ بِہِتھ۔ اتی فرماوان، فقام ابو بکر الصدیق، تھوٚد ووٚتھ یارِ غار، ییٚمۍ یارِ غارن مال جان کوٚر نبیَس قربان، ییٚمۍ یارن سٲری اہل و عیال کوٚرُس قربان۔ صدیق اکبر گوٚو محفلہِ منٛز کھڑا، اتی ژٔجِس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، فداک ابی و امی یا رسول اللہ۔ ہتہٕ حض ٹاٹھہِ نبی لوٚگ یہِ میون مول موج قۄربان۔ یہِ کُس ونان؟ وَن سا، حضرت صدیق دپان، ٹاٹھہِ نبی میون مول موج لٔگنے، میون جان لٔگنے، کس کرِ قبول محمد رسول اللہ؟ وٕچھ کیٛاہ مقام۔ ہتہٕ حض ٹاٹھہِ نبی لوٚگ یا میون مول موج قربان۔ تۄہہِ کوٚروٕ اعلان، رۄبن فرمووُم 4 لچھ نِکھ بغیر حساب کتاب جنتس۔ یورٕ کیٛاہ فرمو یارِ غارن؟ وٕچھ عقیدت مند صحابہ، حدیث پاک چھُس بیان کران، مشکات مقدسُک۔ صدیق اکبرن دوٚپ، فداک ابی و امی یا رسول اللہ، لوٚگ یا میون مول موج قربان۔ اتی دِژٕن دوٚیِم کرٛٮ۪کھ، دوٚپُن، زدنا یا رسول اللہ۔ ؤنِو سٲری، زدنا یا رسول اللہ۔ کیٛاہ ووٚن صدیق اکبرن؟ دوٚپُن، ٹاٹھہِ نبی یہِ ہُرٮ۪ر کرُس۔ خداین کٔژ لچھ ووٚن؟ دوٚپُن، اے محمد، یِم نِکھ ژٕ بغیر حساب کتاب۔ اچھا، مۄکلے آیہِ کتھ۔ مگر صدیق اکبر ووٚتھ تھوٚد، دوٚپُن، زدنا یا رسول اللہ۔ نہ حض ٹاٹھہِ نبی، 4 لچھو سۭتۍ کیٛاہ گژھِ؟ اتھ کرٮ۪کھ نا ہُرٮ۪ر یا رسول اللہ۔ ہے، یورٕ گوٚژھ وۄنۍ نبی صٲب قرار کرُن۔ دپیس، او میانہِ یارِ غارا، تلہ قرار کر۔ ولا ؤسۍ نہٕ جبریل امین، تٔمِس ونو خدایس ون کیٛاہ چھُکھ ونان۔ نہ، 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 پروردگارن چھُ با اختیار بنومُت محمد رسول اللہ۔ رۄبن چھُ عطا کوٚرمُت نبی صٲبس۔ نبی صٲب پرٛاریو نہٕ جبریل امینس کینٛہہ۔ ہے وحی کیٛاہ وسہِ، دِمہٕ وا کِنہٕ نہ؟ مےٚ چھا طاقت کِنہٕ نہ؟ صدیق دپان، ٹاٹھہِ نبی ہُرٮ۪ر کرُس۔ یورٕ کیٛاہ فرمو رحمتٕکۍ نبیَن؟ فرمونس، اے صدیق، زدت یا ابا بکر۔ او میانہِ یارا، گژھ 4 لچھ نِمہوکھ بیٚیہِ حساب بغٲرٕے جنتس۔ کٔژ آے؟ ژور کٔمۍ دِتۍ؟ خۄدا صٲبن۔ مگر ژورو پتہٕ یۄس وۄنۍ دوٚیِم کتھ آے، یہِ آے از دربارِ محمدی۔ توجہ سان بوٗزِو۔ کٔژ لچھ آیہِ؟ 8 لچھ۔ صدیق اکبرس آو نہٕ دِل برابر کینٛہہ، دِل گوٚو نہٕ مطمئن کینٛہہ۔ دوٚپُن، نبی چھُ جلالس منٛز، نبی سٕنٛز رحمت چھِ برجوش، کیٛازِ أمِس چھُنہ مکمل یقین۔ صدیقس چھنہ پتہ، ییٚتہِ چھنہٕ کمی پروردگارن تھٲومٕژ نبی صٲبنِس دربارس منٛز کینٛہہ۔ تیٚلہِ ما وَنہِ حسان بن ثابت رضی اللہ تعالیٰ عنہ، سُہ ما دپہِ ہے تیٚلہِ نبی صٲبنِس دربارس منٛز، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب۔ دوٚپُن، اے نبی، ژٕ بنووُکھ پروردگارن پرٛٮ۪تھ عٲبہٕ نِش پاک۔ خلقت مبرأ من كل عيب۔ یا رسول اللہ، ربن بنووُکھ پرٛٮ۪تھ کُنہِ عٲبہٕ نِش پاک۔ كأنك قد خلقت كما تشاء۔ یا رسول اللہ، خداین بنووُکھ تیُتھُے، زن تہِ ووٚنتھٮ۪تھ ژےٚ مےٚ بناو یُتھ۔ زن تہِ ووٚنتھٮ۪تھ ژےٚ مےٚ بناو، تیُتھ بنووُکھ کٔمۍ؟ ذاتِ پاکہِ حضرتِ۔ گوٚو نبی صٲبنِس دربارس منٛز چھنہٕ کمی کینٛہہ۔ یارن دوٚپ، زدنا یا رسول اللہ، تلہٕ حض ہُرٮ۪ر کر یا مصطفیٰ۔ اورٕ فرمو نبی صٲبن، زدت ابا بکر، مےٚ ہا کوٚرُے ہُرٮ۪ر، گژھ کٔژ لچھ بیٚیہِ؟ 4 لچھ۔ صدیق اکبرس آو دِل قرارس کینٛہہ، سکوٗن میلیوس نہٕ وۄنۍ کینٛہہ۔ دوٚپُن، نبی سٕنٛز رحمت چھِ برجوش۔ بیٚیہِ ژٔجِس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، زدنا یا رسول اللہ، اے ٹاٹھہِ نبی ہُرٮ۪ر کر۔ کیٛاہ کر؟ ییٚلہِ یُتُے صدیق اکبرن واپس ووٚن، زدنا، ہتہٕ حض ہُرٮ۪ر کر یا رسول اللہ۔ اورٕ فرمو نبی صٲبن، کیٛازِ رحمت چھِ برجوش۔ یورٕ فرمو تاجدارن واپس، دوٚپنس، زدت ابا بکر، نیر سا، مےٚ کٔرۍ مے بیٚیہِ 4 لچھ عطا۔ کٔژ آے؟ 12 لچھ۔ توجہ تھٲیزیو، 12 لچھ ییٚلہِ آیہِ، اَمہِ پتہٕ کوٚر صدیق اکبرن بیٚیہِ ترٛیٚیِمہِ لٹہِ، 4 لچھ آیہِ گۄڈَے، دوٚیمہِ لٹہِ آیہِ صدیق اکبر سٕنٛدِس وننس پٮ۪ٹھ۔ پتہٕ ییٚلہِ بیٚیہِ ووٚنُن، پتہٕ آیہِ بیٚیہِ ٲٹھ۔ وۄنۍ کوٚر صدیق اکبرن ترٛیٚیمہِ لٹہِ عرض، دوٚپُن، زدنا یا رسول اللہ۔ تَلہٕ حض ہُرٮ۪ر کر بیٚیہِ یا رسول اللہ۔ وٕچھ یقیٖن، صدیق اکبرس از دربارِ محمدِ عربی صلی اللہ علیہ وسلم کیٛاہ یقیٖن چھُ یارِ غارس؟ کیٛاہ یقیٖن چھُ صدیق اکبرس؟ دوٚپُن، یا رسول اللہ، ہُرٮ۪ر کر۔ اورٕ ووٚتھ فاروق اعظم تھوٚد۔ کُس؟ سٲری ؤنِو، کُس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚتھ تھوٚد۔ دوٚپُن، اے صدیق اکبر، تلا یلہٕ ترٛاوُن محمد رسول اللہ۔ مہ ژھانٛڈ بار بار، مہ ژھانٛڈ بار بار۔ اگر پروردگار یژھِ، أکسٕے مۄچھِ منٛز تُلہِ سُہ سارنٕے تہٕ دٲخل کرٮ۪کھ جنتس۔ مگر کتھ ؤنۍ صدیق اکبرن امہِ کتھِ پتہٕ۔ دوٚپنس، اے عمر، ژےٚ کیٛاہ رووُے؟ وٕچھ یقیٖن، عقیٖدت۔ اے عمر، ژےٚ کیٛاہ رووُے؟ سون نبی اوس جلالس منٛز، کیٛاہ کمی گژھِ اگر نبی صٲب کرِ سٲرسٕے اُمتس آزاد؟ صدیقس روٗد یقیٖن، بہٕ روزٕ منٛگان تہٕ نبی روزِ عطا۔ سٲری اُمتی گژھن آزاد از نارِ جہنم، بغیر حساب اژن جنتس۔ اے عمر، ژےٚ کیٛازِ رُکوتھ حض بہٕ؟ گوٚو صدیق اکبر سُنٛد عقیٖدٕ چھُ یی ونان کہِ نبی صٲبس چھُ طاقت عطا کرنُک۔ نبی صٲبس چھُ عطا دیُتمُت ذاتِ پاکہِ حضرتِ اللہ جل شانہ خداین، أمِس چھُ پروردگارن عنایت کوٚرمُت۔ امی فرمو حضور علیہ الصلوۃ والسلام، فرموک، انما انا قاسم واللہ یعطی، عطا چھُم کران پروردگار تہٕ بہٕ چھُس بٲگراوان۔ نبی کران پانہٕ اعلان، مےٚ چھُ دِوان کُس؟ وَن سا لولہٕ سان، کُس؟ بٲگراوان کُس؟ وۄنۍ کُس شرک چھُ یہِ؟ نبی صٲب دپان، مےٚ چھُ دِوان کُس؟ بٲگرووان کُس؟ نبی رحمت۔ وۄنۍ کیٛاہ شرک چھُ؟ دِوان وول کُس؟ أتھۍ پٮ۪ٹھ چھِ لڑٲے۔ وۄنۍ کیٛاہ فٲیدٕ چھُ لڑایہِ جھگڑٕ تُلٕنۍ، فتنہٕ فساد تُلٕنۍ؟ نبی پانے اعلان کران، انما انا قاسم، بہٕ چھُس بٲگراوان، واللہ یعطی، دِوان چھُم ذاتِ پاکہِ حضرتِ۔ ژےٚ باغہٕ وٲلِس دیُتُے پروردگارن باغ، پیٹہِ ساس چھُے، وۄنۍ یُس ژےٚ سٲیِل یی، یہِ چھِ وۄنۍ چٲنۍ مرضی، ژےٚ چھُے دیُتمُت کٔمۍ؟ وَن سا لولہٕ سان، کٔمۍ دیُتُے؟ خدایَن۔ أسۍ چھِ أڑٕے ہن مانان، اَتھ ووٚن قرآنن، افتؤمنون ببعض الکتاب وتکفرون ببعض۔ کیٛاہ أڑِس چھِوا ایمان اَنان، أڑِس چھِو اِنکار کران؟ یَسان شرٛپان چھِو، سہن چھِو کھٮ۪وان، اور یَسان نہٕ اوٹ چھِو وَسان، تَتھ چھِو دَپان، یہِ گوٚو غلط۔ ییٚمِس باغہٕ وٲلِس پیٹہِ ساس دِوان وول کُس؟ مگر ییٚمہِ ساتہٕ ژےٚ سٲیِل چھُ یِوان، ژےٚ چھُ یا کانٛہہ وَنان، ژٕ مہٕ دِ أمِس، ژےٚ چھے پَنٕنۍ مرضی، مگر ژٕ چھُکھ یہِ وَنان، مےٚ کٔمۍ دیُت؟ وۄنۍ چھے ژےٚ پَنٕنۍ مرضی، ژٕ بٲگراو تہٕ ساس وَے، ژےٚ ماریا کانٛہہ؟ نبی صٲب دَپان، مےٚ کُس چھُ دِوان؟ دَپان، بہٕ چھُس۔ وۄنۍ کیٛاہ لڑٲے چھِ اَتھ پٮ۪ٹھ؟ دیُتُس کٔمۍ؟ مۄکلیو نا سورُے۔ اور دیُتنس کوتاہ تہٕ دیُتنس کیٛاہ، یہِ زانہِ ذاتِ پاکہِ حضرتِ، بیٚیہِ زانان چھُ ذاتِ مبارک محمد عربی صلی اللہ علیہ وسلم۔ اور ییٚتٮ۪ن تٔر یہِ کتھ فکرِ کہِ صدیق اکبر دپان، عمر، ژٕ کیٛازِ ووٚتھُکھ تھوٚد؟ نبی صٲب ٲسۍ جلالس منٛز، اگر سٲرٕے اُمتٕے آزاد گٔیاے، ژےٚ کیٛاہ کمی گژھی؟ گوٚو صدیق اکبر سُنٛد یقیٖن چھُ یی ونان کہِ نبیَس چھُ طاقت عطا۔ اورٕ ووٚن قرآنن، وما آتاکم الرسول، یہِ کیٛاہ سا تۄہہِ عطا کَرِوٕ محمدِ، فخذوہ، تہِ رٔٹِو تُہۍ۔ اَمی آو حضرت جابر در دربارِ محمد عربی، بڑِ پٔرِو صلی اللہ علیہ، اور نبی صٲبنِس بارگاہس منٛز آو حضرت جابر۔ بخاری شریفُک حدیث، امام بخاری رحمت اللہ علیہ فرماوان، دپان نبی صٲبنِس دربارس منٛز آو حضرت جابر، صحابی محمد عربی صلی اللہ علیہ وسلم، اور دربارس منٛز أژِتھ سلام گزاران۔ حضور دپان، اے میانہِ صحابی، تلہ یور کِتھ پٲٹھۍ آکھ، وجہ کیٛاہ، دلیل کیٛاہ میٲنِس دربارس منٛز یِنٕچ؟ اورٕ فرمو حضرت جابرن، دوٚپُن، ٹاٹھہِ نبی، بہٕ حض دار واریاہن قرضہٕ۔ بہٕ دار، ؤنِو سٲری، بہٕ دار واریاہن قرض۔ مےٚ حظ چھِ قرض دار یِوان گرٕ، تِم حظ شور تُلان، لڑٲے تُلان، مگر مےٚ نہ حظ چھُ طاقت تِہُنٛد قرض نکھٕ والنس۔ مےٚ حظ واریاہ قرض کھوٚتمُت یا رسول اللہ۔ وۄنۍ جابر دپہِ ہے پروردگار سٕنٛدِ بارگاہہِ منٛز، یا اللہ، بہٕ چھُس قرض دار، میٲنِس قرضس کر۔ یہِ کوٚت آو؟ ہے، یہِ چھُ امام بخاری ین حدیث اوٚنمُت بخاری شریفس منٛز۔ حضرت جابر کوٚت آو؟ در دربارِ محمدی صلی اللہ علیہ وسلم۔ اور دوٚپُن، ٹاٹھہِ نبی، بہٕ حظ چھُس قرض دار، مےٚ حظ چھِ قرض دار یِوان، یا رسول اللہ، بہٕ کیٛاہ کرٕ؟ حضوٗرو فرمو، جابر، ییٚلہِ ژٕ یوٗت پھل والکھ، یِم کھٔزٕر والکھ یِمو کُلیو پٮ۪ٹھ، یِم تھٲوزِ بنہِ منٛز جمع تہٕ دعوت کٔرزِ محمد عربیَس۔ اے جابر، ییٚلہِ فصل والکھ کُلیو پٮ۪ٹھ، یِم کھٔزٕر باغ، ییٚلہِ ژٕ مۄکلایکھ وٲلِتھ، یِم تھٲوزِ بنہِ منٛز جمع، اور پتہٕ ییٖزِ نبی صٲبنِس بارگاہس منٛز، میٲنِس بارگاہس منٛز یِتھ کٔرزِ مےٚ آلو، بہٕ انہٕ پانے تشریف، بہٕ ونے کیٛاہ چھُ کرُن۔ حضرت جابرس ییٚلہِ ٹایم ووت کھٔزٕر والنُک، موقعہٕ ووت، کھٔزٕر پپے، حضرت جابرن مۄکلٲے وٲلِتھ، بنہٕ کٔرٕن جمع۔ ییٚلہِ یہِ بنہٕ تیار گٔے، اتی آو در دربارِ محمدی صلی اللہ علیہ وسلم۔ توجہ تھٲوزیو۔ نبی صٲبنِس بارگاہس منٛز جابر اژان اور سلام کران، سبحان اللہ۔ دوٚپُن، ٹاٹھہِ نبی، ول حظ، مےٚ حظ وول فصل، سُہ حظ تھوٚو مےٚ بنس منٛز جمع۔ ول حظ ٹاٹھہِ نبی، أنِو تشریف۔ اورٕ تُل رحمتٕکۍ نبیَن تشریف، کٔرنس دعوت قبول تہٕ آو حضرت جابرس سۭتۍ۔ یہِ جابر چھُ پکان پتہٕ پتہٕ، نبی رحمت چھُ پکان برونٛٹھ برونٛٹھ۔ ییٚلہِ پکان پکان گٔے، سبحان اللہ، جابر رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس نزدیٖک، ییٚتٮ۪ن یِم کھٔزٕر ٲسۍ، یہِ کھٔزٕر بنہٕ چھِ أکِس جگہس پٮ۪ٹھ ترٲیِتھ۔ نبی صٲبو نیوٗ تشریف، سٮ۪من کھٔزٕر بنس منٛز بیوٗٹھ محمد عربی صلی اللہ علیہ وسلم۔ امام بخاری یہِ حدیث انان بخاری شریفس منٛز۔ دپان جابر، یا رسول اللہ، بہٕ کیٛاہ کرٕ؟ حضور کتٮ۪ن بیٖٹھۍ؟ یۄس یہِ کھٔزٕر بنہٕ چھِ، حضور بیٖٹھۍ أتھۍ سٮ۪منزس، أتھۍ کھٔزٕر بنہِ۔ برونٛٹھ برونٛٹھ کھٔسِو۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک۔ اتھ حظ کر تھپھ غلامن یا محمد، لگے شیرین کلامن یا محمد۔ صلی اللہ علیک یا رسول اللہ، وسلم۔ دوٚپُس، تِمن دِژ ذاتِ پاکن کامیٲبی، یِمو روٚٹ چون دامن یا محمد۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ الغرض میانیو جوانو بزرگو، توجہ تھٲیِو امام بخاری سٕنٛدِس حدیث پاکس کُن۔ دپان نبی صٲبو نیوٗ تشریف کھٔزٕر بنہِ۔ حضرت جابر دپان، یا رسول اللہ، مےٚ کیٛاہ چھُ کرُن؟ اے ٹاٹھہِ نبی، مےٚ کیٛاہ چھُ کرُن؟ اورٕ فرمو تاجدارن، دوٚپُن، جابر، یِمن یِمن قرض دارکھ تِمن کر آلو۔ یِمن یِمن قرض دارکھ تِمن کر۔ سٲری قرض دارن جابرن بُلٲیِتھ حضور چھُ تُلان دِوان، حضور چھُ تُلان دِوان۔ اور وۄنۍ نہٕ ہُتُے کینٛہہ، یِمن چھُ نبی صٲب دپان، بیٚیہِ ما گژھِوٕ، بیٚیہِ ما گژھِوٕ، رٔٹِو، رٔٹِو۔ ییٚلہِ ساروٕے مۄکلو رٔٹِتھ، دوٚپنس، جابر، بیٚیہِ ما چھُے قرض دار کانٛہہ؟ یورٕ ووت جابر، حدیث پاکٕکۍ الفاظ، دپان جابر ووت واپس، دوٚپُن، یا رسول اللہ، بس حظ، وۄنۍ روٗد نہٕ قرض دارا کانٛہہ، یِمن بہٕ دارٕ ہا تِمو یِمو نیوٗ علاوٕے واپس، اور ییٚتہِ روٗد نہٕ کٲنٛسہِ بقایات۔ اما تاجدارن کیٛاہ کوٚر اعلان؟ دوٚپُن، جابر تلہ وۄنۍ دِ نظر، یۄس کھٔزٕر بن ژےٚ ترٛٲومٕژ ٲسٕتھ۔ سبحان اللہ۔ مقام کیٛاہ چھُ سٲنِس رحمت کِس نبیَس، سٲنِس مدنی آقاہس کیٛاہ مقام میلیو از طرفِ ذاتِ پاکِ حضرتِ؟ جوانو، سمجھو نبی سُنٛد مقام۔ یِم زٲنِو معموٗلی کتھا کینٛہہ کہِ نبیَس چھُنہٕ کانٛہہ طاقتٕے، نعوذ باللہ۔ سٲرسٕے قرآنس چھُو انکار کران، سارنٕے حدیثن چھُو انکار کران، ییٚمِس یہِ آسہِ خیال کہِ نبی صٲبس چھُنہٕ اختیار۔ ساسن منٛز چھُ حدیث پاکن گژھان انکار، آیتن چھُ انکار گژھان، ییٚمِس یہِ خیال آسہِ کہِ نبیَس چھُنہٕ طاقت، نعوذ باللہ۔ یہِ چھِ جہالت جوانن اندر۔ قرآن پٔرِو، حدیث پٔرِو۔ امام بخاری فرماوان رضی اللہ تعالیٰ عنہ، دپان جابرس ووٚن نبی صٲبن، اے جابر، ساروٕے مۄکلووا نِتھ؟ فرمووُن، حضرت، ساروٕے نیوٗ، بیٚیہِ ما کانٛہہ قرض دار؟ دوٚپُن، نہ حض یا رسول اللہ۔ دوٚپنس، جابر، نزدیٖک یہِ، کھٔزٕر بنہِ دِ نظر۔ کتھ؟ کھٔزٕر بنس دِ، اتھ ما گٔیی کمی؟ کیازِ قرض دارِ ہیٚکھ واریاہن، یِمن دیُتُے رحمتٕکۍ نبیَن۔ حضرت جابرس دپان نبی صٲب، یے جابر، ژٕ وٕچھ اتہِ ما گٔے کمی؟ حضرت جابر آو أنٛدۍ أنٛدۍ چھُ نژان کھٔزٕر بنہِ۔ دوٚپُن، ٹاٹھہِ نبی، مےٚ چھُنہٕ تران فکری، گۄڈٕ ٲسیا زیادٕ کِنہٕ وٕنکٮ۪ن چھِ زیادٕ؟ یتھ چھنہٕ کانٛہہ کمی گٔمژٕے یا رسول اللہ۔ دوٚپُن، ییٚتہِ چھُنہٕ تران فکری، گۄڈٕ ٲسیا زیادٕ کِنہٕ وۄنۍ ٲسۍ زیادٕ؟ ٹاٹھہِ نبی، یتھ نہ حض چھنہٕ کٕہٕنۍ کمی گٔمٕژ۔ یہِ چھُ مقام سٲنِس نبیَس، وما آتاکم الرسول۔ یہِ کینٛژھا تۄہہِ عطا کَرِوٕ محمدِ، فخذوہ، تہِ رٔٹِو۔ گویا کہِ نبی چھُ عطا، ؤنِو سٲری، نبی چھُ عطا کران۔ کیٛاہ کیٛاہ کوٚر نبی صٲبن عطا؟ یہِ بوٗزِو۔ یہِ چھُ سُہ رحمتُک نبی صلی اللہ علیہ وسلم، سُہ رحمتُک نبی صلی اللہ علیہ وسلم، ییٚمِس نبی سُنٛد نامہِ پاک ژےٚ دٲدِس چھُے دوا۔ نبی سُنٛد نامہِ پاک چھُ چانٮ۪ن دادٮ۪ن دوا۔ امام بخارین لیٖچھ کِتاب، روضہ پاکس نِش، مدینہ پاکس اندر، الادب المفرد۔ یہِ کِتاب لیٖچھ امام بخارین، بخاری شریف برونٛٹھ۔ اتھ منٛز چھُ حدیث پاک کران امام بخاری درج، دپان زٕ صحابی چھِ، حضرت عبدالرحمن رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُ حضرت عبداللہ ابن عمر۔ اور حضرت عبدالرحمنس چھُ تکلیف، پایہِ مُبارکس أکِس چھُ تکلیف، اکھ سایڈ چھُ، اتھ چھِ حرکت گٔمٕژ، یہِ چھُنہٕ سۄسراے ہٮ۪کان کٔرِتھ۔ امام بخاری لیکھان حدیث، دپان حضرت عبداللہ ابن عمر آو، دوٚپُن، اے عبدالرحمن، تلہٕ سا تھوٚد وۄتھکھ، چکرا دِمو نٮ۪بر کُن، ول یار زٕ چھِ نٮ۪بر کُن نیرو دورس۔ امام بخاری لیکھان حدیث، یس کتاب بخاری شریف برونٛٹھ آیہِ لیکھنہٕ۔ دوٚپنس، اے عبداللہ، اے عبدالرحمن، وۄتھ سا تھوٚد، واشا کھڑ۔ دوٚپُن، نہ حض، مےٚ چھُنہٕ طاقت کینٛہہ، مےٚ چھُ کھورس گٔمٕژ حرکت، بہٕ چھُس نہٕ تھوٚد ہٮ۪کان ؤتھِتھ۔ أمۍ کٔرۍ یِم الفاظ استعمال۔ یورٕ فرموو حضرت عبداللہ ابن عمرن واپس جواب، دوٚپُن، اذکر احب الناس۔ اے عبدالرحمن، تلا سُہ کرُن یاد یُس یتھ دُنیہکیو لُکو منٛز چھُ ساروی کھۄتہٕ ٹوٹھ۔ کیازِ ژٕ چھُکھ دٲدۍ لد، بٮ۪مار چھُکھ، تکلیف چھُے، تھوٚد چھُکھ نہٕ ہٮ۪کان ؤتھِتھ۔ یہِ گوٚو صحابی رسولن درمیان عقیدت، دپان تھوٚد چھُس نہٕ ہٮ۪کان ؤتھِتھ، مگر نبی صٲبٕنۍ یارن ووٚنُس، دوٚپنس، اذکر احب الناس، اے حضرت عبدالرحمن، تلا سُہ کرُن یاد یُس ژےٚ ساروی کھۄتہٕ چھُے۔ صحابن کُس اوس ساروی کھۄتہٕ ٹوٹھ؟ ؤنِو سا، حضرت محمد۔ یہِ چھُنا حدیث پاک، لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ امام بخاری لیکھان حدیث، دپان حضورو فرمو، توٚتام چھُنہٕ کٕہٕنۍ مومن، یوٚتام نہٕ بہٕ پننہِ جانہٕ کھۄتہٕ، پننِس اولاد سٕنٛدِ کھۄتہٕ، مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننہِ نفسہٕ کھۄتہٕ، دُنیہکہِ مالہٕ کھۄتہٕ آسٮ۪س ٹوٹھ محمد۔ تیٚلہِ آیاو فاروق اعظم۔ ییٚلہِ حضرت عمر ابن الخطابن ایمان اوٚن، آسمانن منٲو خوشی، زٔمیٖنن منٲو خوشی، رۄبن دِژ بشارت، دوٚپنس، یا رسول اللہ، آز چھے بشارت، حضرت فاروق اعظمن اوٚن ایمان۔ مگر فاروق اعظم تہِ آو، دوٚپُن، یا رسول اللہ، مےٚ حض چھُکھ ساروی کھۄتہٕ ٹوٹھ۔ توجہ تھٲیزیو، مےٚ چھُکھ، میٲنۍ کتھ چھِوا بوزان؟ فاروق اعظم دپان، ٹاٹھہِ نبی، مےٚ چھُکھ ساروی کھۄتہٕ، مگر پننہِ جانہٕ کھۄتہٕ چھُیم نہٕ ٹوٹھ۔ حضوٗرو فرموو، چانہِ نماز تہِ بیکار، چون قرآن پرُن بیکار، چٲنۍ ذِکر کرٕنۍ بیکار، چٲنۍ مسجد بناوٕنۍ بیکار، کیازِ ژےٚ چھُے نہٕ ایمانٕے۔ ژےٚ چھُے نہٕ؟ دوٚپُن، یا رسول اللہ، تیٚلہِ کیٛاہ کر؟ فرمووُس، یوٚتام نہٕ نبی گژھی پننہِ زُو کھۄتہٕ ٹوٹھ۔ سٲری عملہٕ ٲس کران، یُتُے ونان کہِ نبی چھُم نہٕ پننہِ جانہٕ کھۄتہٕ ٹوٹھ۔ حضوٗرو دوٚپُس، سورُے چھُے بیکار، ژٕ چھُکھ نہٕ وُنہِ مومنٕے۔ دوٚپُن، یا رسول اللہ، تیٚلہِ کیٛاہ ہژر چھُ؟ وۄنۍ حض چھُیم پننہِ جانہٕ کھۄتہٕ ٹوٹھ۔ امام بخاری فرماوان، حضوٗرو ووٚن واپس، دوٚپُس، عمر، وۄنۍ گوٚو چون ایمان مکمل۔ وۄنۍ گوٚو چون ایمان۔ مگر میانیو جوانو، یہِ صحابی حضرت عبداللہ ابن عمر فرماوان، دوٚپُن، اے صحابی، اذکر احب الناس، تلا تٔمِس کر آلو تلو سُہ ژھانڈُن، یُس ساروی کھۄتہٕ دُنیہکیو لُکو منٛز چھُے۔ ؤنِو سٲری، یُس ساروی دُنیہکیو لُکو منٛز چھُے۔ اما وۄنۍ کُس چھُ یِمن ٹوٹھ؟ امہِ برونٛٹھ کرٕ بہٕ گُزٲرِش، سٲری ترٲیِو چندن اتھٕ، مسجد پاکس بٔرِو لول، اللہ تعالیٰ بَرِ تُہنٛدٮ۪ن گرن لول، اللہ تعالیٰ ہاوِ رُت بہار انشاءاللہ۔ مسجدن گژھِ لول بَرُن، آباد تھاوٕنۍ۔ یہِ دُنیا چھُ کل من علیہا فان، دُنیا چھُ ترٛاوُن سارنٕے۔ اگر کینٛہہ دِیِو، وما تقدموا لانفسکم من خیر تجدوہ عند اللہ، یہِ کینٛژھا خۄداے سٕنٛدِ وتہِ منٛز دِیِو، یہِ روزِوٕ موجود ذاتِ ذوالجلال سٕنٛدِس دربارس اندر۔ کینٛہہ یہِ ہسا یہِ مسجد پاکن لول بَرُن، تُہۍ چھِو یہِ ہسا یہِ جوان، 300-300، 400-400 خرچاوان رٮ۪تس منٛز موبایلس، مگر مسجد پاکس منٛز چھِ أسۍ ژھانڈان 5 رۄپیہِ تہٕ 10 رۄپیہِ۔ اکھ اکھ جوان چھُ دۄہس چٮ۪وان 200-200 سگریٹ۔ بچس چھُ صُبحٲے صُبحٲے 50-50 رۄپیہِ دِوان، مگر جمعہ چھِ ژور یِوان، أسۍ چھِنہٕ 100 رۄپیہِ ہٮ۪کان ژورن جمعہن دِتھٕے۔ سٲرسٕے چھِ أسۍ حساب، یہِ ہسا یہِ، کُنی چھِنہٕ أسۍ حساب کران، مگر یِمن 10 رۄپیہِ ہٕنٛدٮ۪ن چھِ أسۍ مسجد ہٕنٛدٮ۪ن حساب کران۔ اَسہِ دِژ مسجد 5 رۄپیہِ۔ یہِ چھُ، یہِ ہسا یہِ، مندچھ گژھان مُسلمانن ہٕنٛدِ باپتھ یِتھ پٲٹھۍ دیُن مسجد پاکس، بلکہِ گوٚژھ جوان لولہٕ سان کڑُن 100-100 رۄپیہِ۔ 50-50 رۄپیہِ گوٚژھ پرٛٮ۪تھ جمعہس اکھ جوان مسجد لول برُن۔ اسہِ چھِ یِمے 10 گۄبن نیٚبرٕ کنہِ لاگان بُرٕ کامٮ۪ن۔ اگر ڈرگس وٲلۍ وٕچھِو، لچھن منٛز چھِ خرچاوان ڈرگس وٲلۍ پونٛسہٕ۔ بربٲدی چھِ گٔمٕژ جوانن اندر، خرٲبی چھِ گٔمٕژ۔ مگر اسلام خٲطرٕ ییٚلہِ رۄپے آسن، سٲری دپان، أسۍ چھِ غریٖب، اسہِ چھُنہٕ طاقتھٕے۔ باقٕے کامٮ۪ن منٛز چھِ مان مان کران، آسہِ خاندر، ہۄکھ دپان، ہُمِس گٔے 100 ترٛامہِ، بیٛاکھ دپان، بہٕ دِمہٕ 200 ترٛامہِ۔ دپان، بہٕ دِمہٕ 200 ترٛامہِ۔ اکھ ہمساے دِوان 10 پھٕٹ دیوار، بیٛاکھ دِوان 15 پھٕٹ، دپان، بہٕ تھاوس نہٕ گاش تہِ۔ مان کران، مگر ییٚلہِ مسجد ہٕنٛز وٲرۍ وٲژ، اتہِ چھُنہٕ کٕہٕنۍ ترٛاوان چندس اتھٕ، دپہِ ہے، بہٕ دِمہٕ رۄپیہِ 100، اتہِ ما نیرم ناو، یتھ منٛز اوس رِشک کرُن جٲیز فرمومُت محمد عربین۔ مگر ییٚتہِ چھِنہٕ أسۍ دیٖنہٕ کِس بارس منٛز چھِ أسۍ سٲری لاگان موٗدمٕتۍ، أسۍ چھِ دپان، اسہِ چھُنہٕ کِہیٖنۍ۔ مگر اللہ تعالیٰ بچٲیِن، پتہٕ چھُ اسہِ تی گژھان نبُن۔ ییٚلہِ أسۍ وَنو کِہیٖنۍ چھُنہٕ، اَتھ کیٛاہ گژھِ؟ یہِ چھُنہ سیوٚدُے کَتھا؟ ییٚلہِ أسۍ سٲرسٕے خرچو، فضوٗل خرچی، مگر ییٚلہِ دیٖنٕچ کَتھ آیہِ، اَتہِ چھِ أسۍ دَپان، دِموا کِنہٕ؟ اَتہِ چھِ أسۍ پرٛاران۔ وۄنۍ پرٛژھو نیٚچوِس، پَتہٕ پرٛژھو خانٛدارنہِ، پَتہٕ پرٛژھو کورِ، بہٕ دِما 10 رۄپیہِ کِنہٕ؟ مگر ہوٚتہِ ییٚلہِ بَچَس آسہِ دیُن، تٔمۍ لٲج ننٛگٕڑ، رَٹھ سا، ژےٚ گٔیی 50۔ تٔمِس کیٛاہ چھُ آسان کَرُن؟ سُہ چھُ بُرباد گژھان بِچار۔ سُہ چھُ بُرٕ کامہِ کران، یِمن پونٛسن پٮ۪ٹھ خرٲبی آسان، لہذا گژھِ مسجدن لول برُن۔ اللہ تعالیٰ برِ تُہنٛدٮ۪ن خانن لول۔ أمۍ حضرت عبداللہ ابن عمرن فرمووُس، ژٕ کرُن سُہ یاد یُس یتھ دُنیہکیو لُکو منٛز چھُے ساروی کھۄتہٕ۔ وۄنۍ کُس چھُ صحابن ٹوٹھ؟ امام بخاری فرماوان، دپان، ییٚلہِ یورٕ حضرت عبداللہ ابن عمرن دِژ آواز، اذکر احب الناس، یاد کرُن سُہ یُس دُنیہکیو لُکو منٛز چھُے ساروی کھۄتہٕ ٹوٹھ۔ اورٕ فرماوان حضرت عبدالرحمان، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ امام بخاری فرماوان، أمۍ دوٚپ، یا محمد، یا محمد۔ تلہ سٲری دِیِو آلو، یا محمد۔ امام بخاری دپان، أمۍ دوٚپ، یا محمد۔ ہُمۍ دوٚپُس، ساروی کھۄتہٕ کُس چھُے ٹوٹھ، تٔمِس کر آلو۔ أمۍ دِژ کرٛٮ۪کھ، یا محمد۔ حضرت عبداللہ ابن عمر فرماوان، حضرت عبدالرحمانس ٲس حرکت گٔمٕژ، یام أمۍ یا محمد پوٚر، یہِ گوٚو کھڑا۔ أمِس مۄکلیو دود، تکلیف گوٚو ختم، مگر ببرکتِ نامِ مبارک محمدی۔ اور أمۍ سٕے محمدس متعلق ووٚن ربن، وما آتاکم الرسول، یہِ کینٛژھا تۄہہِ عطا کَرِوٕ یہِ میون رسول، فخذوہ، تہِ رٔٹِو۔ تۄہہِ آسہِ بوٗزمُت، أمِس نبیَس چھُ یہِ تہِ مقام۔ ییٚمہِ ساتہٕ مقامِ حدیبیہس پٮ۪ٹھ سون رحمتُک نبی ووت، 1400 یا 1500 صحابہ ٲسۍ سۭتۍ۔ أکِس رٮ۪وایتَس منٛز چھُ 1400، بیٚیِس منٛز چھُ 1500۔ مقامِ حدیبیہس پٮ۪ٹھ صحابو دوٚپ، یا رسول اللہ، ترٛیش چٮ۪مو، وضوٗ بناوو، آبہٕ ہنا گٔژھ آسٕنۍ۔ حضوٗرو فرموو، صحیح بخاریُک حدیث، فرمووُکھ، اے بلال، آبہٕ پھیوٚرا ما چھُے کُنہِ؟ دوٚپُن، مےٚ حض چھُ آبہٕ پیالہٕ۔ ٲخری کتھ بوٗزیو، ٲخری حدیث پاک۔ دوٚپُن، مےٚ حض چھُ آبہٕ پیالہ۔ حضوٗر دوٚپُس، یہِ اَن نبی صٲبنِس دربارس منٛز۔ کیٛاہ؟ صحابی کۭتیٛاہ؟ 15 مٲنۍتو یا 1400، لۄکٕٹ کتھ چھَنہٕ۔ وٕچھ مقام کیٛاہ چھُ سٲنِس نبیَس۔ دَپان حضرت بلالن تُل آبہٕ پیالہٕ، یہِ واتنووُن در خدمتِ محمدِ عربی صلی اللہ علیہ وسلم۔ ییٚلہِ رحمت کِس نبی سٕنٛدِس دربارس منٛز واتنووُن، حضوٗرو تُل دستِ مبارک دٔچھُن، یہِ ترٛووُکھ اَتھ آبہٕ پیالس منٛز۔ آبہٕ پیالہٕ منٛز کھولُکھ واپس۔ فرمٲیُکھ، صحابو، یِم تۄہہِ مشکہٕ چھو آبہٕ خٲطرٕ، آب رٹنہٕ خٲطرٕ رٔٹِو، مشکہٕ بٔرِو، یِم اوٗنٹن پٮ۪ٹھ تۄہہِ سامان چھُ آبہٕ باپتھ، یہِ کٔرِو برابر۔ سٲری صحابہ آے، یِم چھُ آب نیران نبی صٲبنیو دستِ مبارکو مٔنٛزۍ، انگشتِ مبارکو مٔنٛزۍ۔ آب روٚٹ صحابہ کبارو، امام بخاری فرماوان، مےٚ کٔرۍ بخاری شریفٕکۍ حدیث پیش، فرماوان، آب روٚٹ صحابہ کبارو، آب رٹان رٹان گٔے، فرمٲیُکھ، صحابو، ییٚمِس ییٚمِس ترٛیش لٔجمٕژ سُہ چیٚیہِ، ییٚمِس وضوٗ بناوُن سُہ بنایہِ۔ سٲری صحابہ ییٚلہِ مۄکلاوان، اَمہِ پتہٕ فرموو حضوٗرو، صحابو، بانہٕ ما خٲلی کانٛہہ، وضوٗ ما کٲنٛسہِ بناونَے، غسل ما کٲنٛسہِ کرنَے، ترٛیش ما کٲنٛسہِ چٮ۪نَے؟ دوٚپُکھ، ٹاٹھہِ نبی، بانہٕ تہِ آیہِ بٔرِتھ، وضوٗ تہِ بنوو، ترٛیش تہِ چیٚیہِ، سورُے کینٛہہ کوٚر۔ فرماوان، صحابو منٛز ووٚتھ اکھ صحابی، دوٚپُن، اگر لچھ صحابہ تہِ آسہِ ہے، پرٕ پیٚیہِ ہے نہٕ سُہ آب کینٛہہ۔ ییٖژ بنے برکت آبس از درفشانِ محمدِ عربی صلی اللہ علیہ وسلم، از دستِ مبارک محمدِ عربی صلی اللہ علیہ وسلم۔ اور سٲنۍ مرحوم مولانا مشتاق احمد خان رحمت اللہ علیہ، پروردگار کٔرِنس قبر پُر نوٗر، تٔمۍ ووٚن پتہٕ کٲشِر پٲٹھۍ، دوٚپُن، موسیٰ چھُ ترٛیشہِ ژھاران، سنگن ضرب چھُ تراوان۔ تٔمۍ ووٚن کٲشِر پٲٹھۍ، دوٚپُن، ہے، موسیٰ علیہ السلامس پیٚیہِ ترٛیشہِ ہٕنٛز ضروٗرت۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ، ییٚلہِ حضرت موسیٰ ہس پنٕنۍ قومن آب مۄنگ، ترٛیشہِ ہٕنٛز پیٚیہِ ضروٗرت، اللہ تعالیٰ ہن دوٚپُس، اے موسیٰ علیہ السلام، پنُن عصا لگاو کنہِ پٮ۪ٹھ، اور کنہِ پٮ۪ٹھ ترٛوو موسیٰ ہن عصا، کنہِ منٛز درٛاے 12 ناگ۔ کٔژ؟ خان صٲبن ووٚن، دوٚپُن، موسیٰ چھُ ترٛیش ژھانڈان، سنگن ضرب چھُ تراوان۔ سنگ بمعنی کیٛاہ چھُ؟ کٔنۍ، کنٮ۪ن چھُ تراوان ضرب، لورِ دب، لورِ ہُنٛد اشارٕ۔ ضرب معنی گوٚو مارنا، یہِ چھُ عربی لفظ۔ دوٚپُن، أمۍ ترٛوو کتھ پٮ۪ٹھ ضرب؟ کنہِ پٮ۪ٹھ۔ اَمہِ منٛز کیٛاہ درٛاو؟ مگر ٹٲٹھِس نبیَس کیٛاہ ووٚنُن؟ دوٚپنس، نیران ژےٚ دستِ پاکن آبِ زلال شاہ۔ دوٚپنس، موسیٰ ہس پیوٚو عصا لگاوُن کتھ؟ کنہِ، اَمہِ منٛز درٛاو آب۔ مگر ٹاٹھہِ نبی، چون مقام چھُنہٕ یہِ کینٛہہ، چون مقام چھُ یہِ، چانیو انگشتِ مبارکو منٛز درٛاو آبِ زلال۔ کیٛاہ اوس مقامِ محمد عربی؟ اتھ ووٚن سٲنۍ امام عشق و محبت، امی شعرٕ سۭتۍ کرٕ بہٕ اختتام۔ امام عشق و محبت، الشاہ امام احمد رضا خان محدث بریلوی رحمت اللہ علیہ فرموو أتھۍ حدیث پاکس ترجمٲنی کران، دوٚپُن، نور کے چشمہ لہرائے دریا بہے، انگلیوں کی کرامت پہ لاکھوں سلام۔ اعلیٰ حضرتن دوٚپ، یِم چھِ انگشت مبارکے امی آیہِ، نور کے چشمہ لہرائے دریا بہے، انگلیوں کی کرامت پہ لاکھوں سلام۔ حدیث پاکس چھُ شٲعر کران ترجمٲنی، یہِ چھُنہٕ بٲتھ آسان ونان کینٛہہ، یہِ چھُنہٕ گرِچ کہانی آسان ونان کینٛہہ۔ عام لُکن چھُ شاید پتہ، یہِ چھُ شاید یہِ ہسا یہِ گٮ۪ون وولا گوٚمُت کھڑا، أمۍ چھِ کرٛٮ۪کھا دِژمٕژ۔ نادانو، یہِ چھُ بخاریُک حدیث، یہِ چھُ قرآنٕچ ترجمٲنی آسان کران۔ ژٕ تہِ پَر اکھ شعرا، بہٕ وٕچھ کُس شعر پَرکھ ژٕ قرآن حدیث مطابق، اور اکھ شعر کر امام عشق و محبت اعلیٰ حضرت صٲبُن، یُس قرآن حدیثس نٮ۪بر آسہِ۔ انعام دِمو، انعام دِمو تٔمِس یُس اعلیٰ حضرت سُنٛد اکھ شعر قرآن حدیث نٮ۪بر کڑِ۔ گژھِ نہٕ کانٛہہ کھڑا۔ وۄنۍ وَنہِ کُنہِ جایہِ آڑٕ پلن ژھایہِ یِمن باغن واغن منٛز، یہِ چھُنہٕ چلان کینٛہہ۔ دیٖن چھُ لا اکراہ فی الدین، دیٖنس منٛز چھےٚ لڑٲے کینٛہہ، بلکہِ چھُ علم کران علمس سۭتۍ کتھ۔ جہلت چھنہٕ وسان نکھٕ، لورِ تُلو جنگ کرو نا۔ قرآن حدیث سمجھنٕچ کوٗشش گژھِ کرٕنۍ۔ نبی صٲبنِس ذاتس پٮ۪ٹھ ادلہِ بدل ونُن گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ کٔرِن یتھ جماعتس تہِ ہدایت، اسہِ گۄناہ گارن تہِ اصلُک ہدایت۔ پروردگار تھٲیِن اجابت۔ انشاءاللہ الرحمن درود شریف کینٛہہ بند پرو، سٲری بِہِو باادب۔